السلام علیکم بچو، آز پرو أسۍ سیونتھ میتھ۔ سون أزیُک ٹاپک چھُ اِمپاٹنٹ پوینٹس۔ ٹاٹھیو بچو، میتھمیٹکسس منٛز چھِ اَسہِ کینٛہہ اِمپاٹنٹ پوینٹس، خاص کر ٹرینگلن متعلق۔ سون أزیُک ٹاپک یِم چھِ، یِم پوینٹس چھِ، یِم چھِ ٹرینگلنٕے متعلق۔ ٹاٹھیو بچو، ٹرینگلہِ چھِ آسان شےٚ ایلیمنٹس۔ ترٛےٚ گٔے اینگلز، ترٛےٚ گٔے سایڈس، گٔمٕتۍ شےٚ گٔے ایلیمنٹ۔ یعنی ٹرینگلہِ ہٕنٛدۍ ترٛےٚ ایلیمنٹ، شےٚ ایلیمنٹس کٕم کٕم چھِ؟ Three angles and three sides. یِم گٔے شےٚ ایلیمنٹ ٹرینگلہِ ہٕنٛدۍ۔ دوٚیِم پوینٹ چھُ، the line segment joining a vertex of a triangle to the midpoint of its opposite side is called a median. Median کیٛاہ گوٚو؟ میڈین کیٛاہ گوٚو؟ میڈین گوٚو، اگر أسۍ اَکہِ ؤرٹیکس پٮ۪ٹھ، أکیٛاہ تھٲیِو تُہۍ خیال، اگر أسۍ اَکہِ ؤرٹیکس، فار ایگزامپل، A پٮ۪ٹھ چھُس بہٕ اَکھ لاین ترٛاوان، یُس اَمہِ کِس اَپوزِٹ سایڈَس، یعنی BC یَس، اَمہِ کِس اَپوزِٹ سایڈَس سینٹرَس منٛز میٖٹ کران چھُ، یعنی نٮ۪صفَس پٮ۪ٹھ۔ BC یُس اَپوزِٹ سایڈ ؤرٹیکس A یُک چھُ، ؤرٹیکس A یُک یُس اَپوزِٹ سایڈ چھُ BC، BC چھُ نٮ۪صفہٕ نٮ۪صف کران، یہِ برابر زٕ حصہٕ کران۔ یَتھ پوینٹَس پٮ۪ٹھ اَتھ زٕ حصہٕ BC یَس گژھان چھِ، سُہ گوٚو اَمیُک مِڈ پوینٹ۔ اَمہِ مِڈ پوینٹ پٮ۪ٹھ یُس لاین تُلان چھِ اَپوزِٹ سایڈ کِس ؤرٹیکسَس تامَتھ، یعنی A یَس تام، یُس یہِ جوین کران چھِ from vertex A to midpoint of the opposite side BC، یُس یہِ لاین أسۍ جوین کران چھِ، اَتھ چھِ وَنان، یہِ ہسا گوٚو میڈین۔ یہِ گوٚو میڈین۔ تہٕ أکِس ٹرینگلہِ چھِ ترٛےٚ میڈین آسان۔ أکِس ٹرینگلہِ چھِ ترٛےٚ میڈین آسان۔ تھٲیتو خیال کِتھ کٔنۍ، یِم A پٮ۪ٹھ چھُس بہٕ اَمہِ کِس اَپوزِٹ سایڈَس، یعنی BC یَس، اَکھ لاین ترٛاوان، لاین سیگمنٹ ترٛاوان۔ یہِ لاین سیگمنٹ چھُ اَمیُک اَکھ میڈین بَنان۔ بیٛاکھ میڈین بَنہِ یِتھ کٔنۍ، اگر بہٕ ؤرٹیکس C پٮ۪ٹھ اَمہِ کِس اَپوزِٹ سایڈَس، یعنی AB یَس ترٛاوٕ مِڈ پوینٹ، پَتہٕ ییٚمہِ ساتہٕ بہٕ سُہ جوین کَرٕ، سُہ مِڈ پوینٹ تہٕ اَپوزِٹ سایڈُک ؤرٹیکس ییٚمہِ ساتہٕ بہٕ جوین کَرٕ Fَس پٮ۪ٹھ، تہٕ یہِ بَنہِ بیٛاکھ میڈین۔ یِتھَے کٔنۍ چھُ بیٛاکھ میڈین یَپٲرۍ، ییٚمہِ ساتہٕ بہٕ D پٮ۪ٹھ اَپوزِٹ سایڈٕ کِس، یعنی AC یَس پٮ۪ٹھ مِڈ پوینٹ ترٛاوٕ، پَتہٕ ییٚمہِ ساتہٕ بہٕ D تہٕ مِڈ پوینٹ E اَمیُک جُڑاو، یہِ بَنہِ بیٛاکھ میڈین۔ یعنی ترٛےٚ میڈین۔ یِم ترٛےٚ سایڈ چھِ، ترٛٮ۪ن سایڈَن چھِ نٮ۪صفہٕ نٮ۪صف کَرُن پَنُن پننہِ جایہِ۔ AB یَس تہِ کَرو أسۍ، AC یَس تہِ کَرو أسۍ نٮ۪صفہٕ نٮ۪صف، اَتھ بَنہِ پوینٹ E۔ یِتھَے کٔنۍ AB یَس تہِ کَرو أسۍ نٮ۪صفہٕ، اَتھ بَنہِ پوینٹ A۔ یِتھَے کٔنۍ BC یَس تہِ کَرو أسۍ نٮ۪صفہٕ نٮ۪صف، اَتھ بَنہِ پوینٹ D۔ ییٚمہِ ساتہٕ أسۍ یِم اَپوزِٹ سایڈ ؤرٹیکسَن پٮ۪ٹھ جُڑاوو، میٖٹ کَروکھ، یِم بَناوَن میڈین۔ یِمَن چھِ بَنان، یِتھ کٔنۍ چھِ بَنان اَسہِ میڈین۔ ٹھیٖک؟ ٹاٹھیو، یِتھَے کٔنۍ چھِ بیٛاکھ آلٹِچوٗڈ۔ آلٹِچوٗڈ کیٛاہ گوٚو؟ پوینٹ ترٛیٚیِم، the perpendicular line segment from a vertex of a triangle to its opposite side. یِتھ کٔنۍ أسۍ میڈین ترٛاوان چھِ، یِتھے میڈین چھِنہٕ ہٮ۪کان رایٹ اینگل بَنٲیِتھ۔ اَکھ کَتھ ٲسۍزیو واریاہ یاد، یُس میڈین چھُ، یُس ترٛاوان چھِ، یہِ تہِ چھِ یِتھَے پٲٹھۍ ترٛٲوِتھ أسۍ آلٹِچوٗڈ ترٛاوان۔ مگر یُس میڈین چھُ، میڈین چھِنہٕ رایٹ اینگل بَناوان کینٛہہ۔ البتہ یُس یہِ آلٹِچوٗڈ چھُ، آلٹِچوٗڈ چھُ بَناوان 90 ڈگری اینگل۔ أسۍ چھِ ترٛاوان the perpendicular line segment۔ أسۍ چھِ اَکہِ کوٗنہٕ پٮ۪ٹھ تُلان، یَتھ وٕچھو أسۍ، یہِ چھِ اَسہِ ٹرینگل اَکھ A، B تہٕ C۔ A پٮ۪ٹھ چھُس بہٕ اَکھ یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ میڈین تُل، یِتھَے کٔنۍ ترٛاوٕ بہٕ ؤرٹیکس پٮ۪ٹھ، ؤرٹیکس A پٮ۪ٹھ تُلہٕ بہٕ اَکھ لاین اَکھ، یہِ ترٛاوٕ بہٕ BC یَس پٮ۪ٹھ۔ یہِ چھُنہٕ ضروٗری کہِ BC یَس کَرِ نٮ۪صفہٕ نٮ۪صف، BC چھُ نٮ۪صفہٕ نٮ۪صف کَران یہِ کینٛہہ، بلکہِ یہِ چھُ یہِ کُنہِ تہِ جایہِ پٮ۪وان، مگر یہِ گژھِ بَناوُن پرپنڈِکیولر 90 ڈگری اینگل۔ یَتَتھ یہِ 90 ڈگری اینگل بَنیٛاے اَپوزِٹ سایڈَس، یعنی A، یہِ چھُ ؤرٹیکس A، vertex A کِس اَپوزِٹ سایڈَس، یعنی BC یَس پٮ۪ٹھ، یَتَتھ یہِ 90 ڈگری اینگل بَنہِ، 90 ڈگری اینگل بَنہِ، پَتہٕ کَرُن یہِ ؤرٹیکس تہٕ یہِ پوینٹ کَرُن أسۍ جوین، یعنی یَتَتھ 90 ڈگری اینگل بَنہِ یَتھ پوینٹَس پٮ۪ٹھ، سُہ پوینٹ، بیٚیہِ اَمہِ کِس ؤرٹیکس، اَپوزِٹ ؤرٹیکس، یہِ کَرُن أسۍ جوین، یہِ بَنہِ اَکھ آلٹِچوٗڈ، یہِ بَنہِ اَکھ آلٹِچوٗڈ۔ یِتھَے کٔنۍ چھِ ٹرینگل، اَتھ چھِ ترٛےٚ آلٹِچوٗڈ آسان، یعنی میڈین تہِ چھِ ترٛےٚ آسان، آلٹِچوٗڈ تہِ چھِ ترٛےٚ بَنان ٹرینگل۔ یِتھَے کٔنۍ تُلو یِم C پٮ۪ٹھ أسۍ بیٛاکھ، ترٛاوو أسۍ ییٚتنَس AB یَس پٮ۪ٹھ، تَتھ جایہِ ترٛاوو أسۍ پوینٹ، یَتھ جایہِ 90 ڈگری اینگل بَنہِ۔ یعنی جُڑاوو أسۍ C تہٕ F۔ C F بَنیٛاو آلٹِچوٗڈ AB یَس، یعنی یہِ چھُ بَنان پرپنڈِکیولر۔ AB یُک آلٹِچوٗڈ بَنہِ CF۔ BC یُک آلٹِچوٗڈ بَنہِ AD۔ یِتھَے کٔنۍ AC یُک آلٹِچوٗڈ بَنہِ BE۔ یعنی AC یَس پٮ۪ٹھ ترٛاوو أسۍ پویِنٛٹ تَتھ جایَن، یَتھ جایہِ 90 ڈگری اینٛگل بَنہِ۔ پَتہٕ جُراوو أسۍ B تہٕ E۔ B تہٕ E گوٚو بیٛاکھ اَکھ آلٹِچوٗڈ۔ یِتھ کٔنۍ ٹرٛینٛگلہِ چھِ بَنان ترٛےٚ آلٹِچوٗڈ، ٹھیٖک؟ بیٛاکھ پویِنٛٹ اَکھ چھُ اَسہِ the angle sum property of a triangle۔ ٹرٛینٛگلہِ ہُنٛد اینٛگل سم پراپرٹی کیٛاہ وَنان چھِ؟ دَپان ٹرٛینٛگلہِ ہُنٛد اینٛگل سم پراپرٹی وَنان چھِ، یُس ہسا ٹرٛینٛگل چھُ، اَتھ چھِ ترٛےٚ سایڈ۔ یِمَن ترٛٮ۪ن سایڈَن ہُنٛد ٹوٹل میجر چھُ آسان، ترٛٮ۪ن اینٛگلَن ہُنٛد ٹوٹل میجر چھُ برابر 180۔ یعنی اینٛگل سم پراپرٹی چھِ وَنان the total measure of the three angles of a triangle is 180 degree۔ یعنی ٹرٛینٛگلہِ ہٕنٛدٮ۪ن ترٛٮ۪ن اینٛگلَن ہُنٛد میجر چھُ آسان برابر 180۔ اَتھ چھِ أسۍ وَنان یہِ ہسا گٔے اینٛگل سم پراپرٹی۔ بیٛاکھ پوٗنٛژِم پویِنٛٹ وَنان چھِ اِکوِلیٹرل ٹرٛینٛگل کیٛاہ گٔے؟ اِکوِلیٹرل ٹرٛینٛگل کیٛاہ؟ اِکوِلیٹرل گٔے سُہ ٹرٛینٛگل ییٚمِکۍ تمام سایڈ پانہٕ ؤنۍ ہِہی آسَن، یعنی of equal length, all sides, whose all sides are equal by length۔ یعنی اِکوِلیٹرل ٹرٛینٛگل گٔے سُہ ٹرٛینٛگل ییٚمِکۍ تمام سایڈ برابر آسَن، ہِہی آسَن، لینٛگتھ آسہِ برابر ترٛٮ۪نوَے۔ اگر اَکھ سایڈ آسہِ 5 سینٹی میٖٹر، باقٕے زٕ تہِ آسَن 5، 5۔ اگر اَکھ سایڈ آسہِ 3 سینٹی میٖٹر، باقٕے زٕ تہِ آسَن 3، 3 سینٹی میٖٹر۔ ٹھیٖک، بیٚیہِ آسہِ پرٛٮ۪تھ کانٛہہ اینٛگل 60 ڈگری، یعنی ترٛےٚ اینٛگل چھِ اَتھ ٹرٛینٛگلہِ آسان، اَمِکۍ ترٛٮ۪نوَے اینٛگل آسَن 60 ڈگری۔ یہِ تہِ آسہِ، یہِ چھُ DEF triangle, angle D تہِ آسہِ 60 ڈگری، اینٛگل E تہِ آسہِ 60 ڈگری، اینٛگل F تہِ آسہِ 60 ڈگری۔ زٕ پویِنٛٹ تھٲیِو یاد تُہۍ اَتھ اِکوِلیٹرل ٹرٛینٛگلَس منٛز۔ اَکھ چھِ آسان اَمِکۍ ترٛٮ۪نوَے سایڈ اِکوَل باے لینٛگتھ، بیٚیہِ چھِ اَمِکۍ ترٛٮ۪نوَے اینٛگل آسان 60، 60 ڈگری۔ ٹھیٖک، پویِنٛٹ نمبر 6، پویِنٛٹ نمبر 6 کیٛاہ وَنان چھِ؟ پویِنٛٹ نمبر 6 چھُ وَنان آیسوسِلِس ٹرٛینٛگل۔ آیسوسِلِس ٹرٛینٛگل کُس ٹرٛینٛگل گٔے؟ ٹاٹھیو بچو، آیسوسِلِس ٹرٛینٛگل گٔے سُہ ٹرٛینٛگل ییٚمِکۍ زٕ سایڈ آسَن برابر لینٛگتھ کِنۍ۔ یعنی اَتھ چھِ ترٛےٚ سایڈ آسان، ترٛیٚیو سایڈو منٛز آسَن زٕ سایڈ برابر لینٛگتھ، یِمَن آسہِ ہِشی لینٛگتھ، دۄن سایڈَن آسہِ ہِشی لینٛگتھ، ترٛیٚیمِس سایڈَس آسہِ نہٕ ہِشی لینٛگتھ کینٛہہ، ترٛیٚیمِس سایڈَس آسہِ نہٕ ہِشی لینٛگتھ کینٛہہ۔ ٹھیٖک، یِتھ کٔنۍ ییٚتنَس اَسہِ دِتھ چھِ، زٕ سایڈ چھِ 5، 5 سینٹی میٖٹر، بیٛاکھ سایڈ چھِ 3 سینٹی میٖٹر، بیٛاکھ سایڈ چھِ 3 سینٹی میٖٹر۔ یہِ گٔے آیسوسِلِس ٹرٛینٛگل۔ ٹاٹھیو بچو، یِتھَے کٔنۍ چھُ سَتِم پویِنٛٹ سِکیلین ٹرٛینٛگل۔ سِکیلین ٹرٛینٛگل کیٛاہ گٔے؟ سِکیلین ٹرٛینٛگل گٔے سُہ ٹرٛینٛگل ییٚمیُک کانٛہہ سایڈٕے پانہٕ ؤنۍ برابر آسہِ نہٕ۔ یعنی اَمیُک کٕہٕنۍ تہِ سایڈ چھُنہٕ آسان پانہٕ ؤنۍ برابر لینٛگتھ کِنۍ، یِمَن چھِ آسان ڈِفرَنٛٹ۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِو، اَسہِ نِش چھِ ٹرٛینٛگل P، Q تہٕ R۔ یِتھَے کٔنۍ اَمیُک اَکھ سایڈ چھُ PR، یہِ چھُ 5 سینٹی میٖٹر۔ یِتھَے کٔنۍ چھُ اَمیُک بیٛاکھ سایڈ PQ، یہِ چھُ 6 سینٹی میٖٹر۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَمیُک سایڈ QR، یہِ چھُ 4 سینٹی میٖٹر۔ یعنی ترٛےٚ سایڈ چھِنہٕ پانہٕ ؤنۍ برابر آسان اَتھ کینٛہہ، یِمَن چھِ ڈِفرَنٛٹ لینٛگتھ آسان۔ یِتھَے کٔنۍ چھُ پویِنٛٹ نمبر 8۔ پویِنٛٹ نمبر 8 چھِ أسۍ وَنان، the sum of lengths of any two sides of a triangle is greater than the third side۔ ییٚمہِ ساتہٕ أسۍ اَکھ ٹرٛینٛگل نِوان چھِ، اَمہِ کٮ۪ن دۄن سایڈَن ییٚلہِ أسۍ جمع کَران چھِ، اَمہِ کٮ۪ن دۄن سایڈَن ییٚلہِ أسۍ وٕچھان ٹوٹل کَران چھِ، جمع کَران چھِ، سۄ چھِ ترٛیٚیِمہِ سایڈٕ نِش زیادٕ آسان۔ یعنی دۄن سایڈَن ہُنٛد سَم چھُ آسان ترٛیٚیِمہِ سایڈٕ کھۄتہٕ زیادٕ۔ تہٕ یہِ چھِ بیٛاکھ اَکھ پویِنٛٹ، یعنی ٲٹھِم پویِنٛٹ چھِ، ییٚمہِ ساتہٕ أسۍ اَکھ ٹرٛینٛگل نِوان چھِ، تَمہِ کٮ۪ن دۄن سایڈَن ہُنٛد سَم چھُ آسان زیادٕ اَمہِ کہِ ترٛیٚیِمہِ سایڈٕ نِش۔ ٹاٹھیو بچو، یہِ اوس کینٛہہ اِمپاٹَنٛٹ پویِنٛٹٕس أزیُک سانِس میتھَس منٛز سیونتھٕ کِس۔ تہٕ یِم ٲسۍ ضروٗری پَرٕنۍ اَسہِ سبق پَرنہٕ برٛونٛہہ، لیسن ایٚگزرسایز پَرنہٕ برٛونٛہہ۔ یِم گژھن تۄہہِ پَتہ آسٕنۍ، یِم چھِ کینٛہہ مین پویِنٛٹٕس آسان۔ تہٕ اَمہِ ییٚلہِ تۄہہِ مین پویِنٛٹ سَمٕجھ یِن، پَتہٕ یی تۄہہِ ایٚگزرسایز سَمٕجھ۔ آز پَرو یُتُے تہٕ نیکسٹ ٹایم پَرو بیٚیہِ اِنشاءاللہ۔ Thank you.